تُہۍ چھِو وٕچھان رایٹ نیوٗز، بہٕ چھَس بھارتی کول۔ TRN نِش چھِ ہمیشہِ روزان کوٗشِش کہِ أسۍ اَنو تُہٕنٛدِ خٲطرٕ کانٛہہ نوٚو نوٚو چیٖز، یُس زَن تُہۍ آسٲنی سان ہیٚکِو سَمجھِتھ۔ ساروی کھۄتہٕ زیادٕ اَمیُک ضروٗرت چھُ سانہِ نَوِ پُیہِ، یُس زَن سٲنۍ نٔو جنریشن یی، تِمَن گژھِ پَتہ روزُن کہِ پَتہٕ وَتہٕ کیٛاہ چھُ روٗدمُت سون ماحول، أسۍ کِتھ کٔنۍ ٲسۍ پَنُن کٲشُر ماحول پَکناوان تہٕ کم کم کَتھٕ آسہٕ آسان، یِم زَن سٮ۪ٹھاہ ضروٗری آسہٕ آسان۔ واریاہ شُرٮ۪و آسہِ یہِ بوٗزمُت تہِ، کۄکُر تٔچھان، پوٗت ہیٚچھان۔ اَمیُک مطلب آسٮ۪کھ نہٕ مگر پَتہ کینٛہہ تہِ، کیٛازِکہِ کۄکُر تٔچھان، پوٗت ہیٚچھان بوٗزمُت چھُ واریاہہِ لَٹہِ، واریاہہِ لَٹہِ، واریاہہِ لَٹہِ۔ وۄنۍ کَرو أسۍ، آز چھِ دِژمٕژ اَسہِ أتھۍ پٮ۪ٹھ کَتھ باتھ بِملا جی دعوت پنٛنِس سٹوڈیوَس منٛز، یِم زَن رایٹر چھِ، سٹوری رایٹر تہِ چھِ، یِم چھِ کٲشرِس منٛز لیکھان، یِم چھِ غزلہٕ تہِ لیکھان، یِم چھِ گیٖت تہِ لیکھان، بیٚیہِ چھِ یِم شٲعری تہِ کران۔ تو بِملا جی، تۄہہِ چھُو سواگت سٲنِس دی رایٹ نیوٗزَس منٛز آز۔ نمسکار۔ بہٕ چھَس واریاہ لَٹہِ تۄہہِ نِش آمٕژ، تۄہہِ چھُوس بہٕ گۄڈٕ تہِ زٲنمٕژ۔ بہٕ چھَس بِملا مصری ایما تُہُنٛد شُکریہ کران کہِ تُہۍ چھِو مےٚ وِزِ وِزِ، وقتہٕ وقتہٕ یَتھ پنٛنِس پروگرامَس منٛز شٲمِل کران۔ شُکریہ تُہُنٛد۔ تَمہِ خٲطرٕ۔ شُکریہ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ بِملا جی۔ تہٕ وۄنۍ چھِ اَسہِ کَرٕنۍ آز کَتھ باتھ پرٛژھن پٮ۪ٹھ۔ کیٛازِکہِ وٕچھِو کیٛاہ چھُ گژھان، یِم زَن پرٛژھٕ سانہِ چھِ، یِم کۭژاہ مٔدرٕ تہٕ میٚچھِ چھِ۔ سٮ۪ٹھاہ، سٮ۪ٹھاہ۔ کوٗتاہ مطلب چھُ یِمن منٛز۔ بوزان چھِ سٲری، وٕچھان چھِ سٲری، یہِ کَنَس منٛز چھُ پیومُت سارنٕے۔ مگر یِم زَن وٕنکٮ۪ن سٲنۍ نٔو جنریشن چھِ، تِمن چھُنہٕ پیومُت تیوٗتاہ کینٛہہ تہِ۔ تِمن اگر بُڈِ بب نانۍ سۭتۍ آسن، تیٚلہِ چھُ تِمن پَے لگان۔ مول موج کَتہِ چھِ تِمن فُرصت؟ تِم کرن تِتھ پٲٹھۍ کَتھ، تِمن چھُ آسان تِم یِن اَسہِ ٹِٹی پِٹی کرن تہٕ مۄکلے کَتھٕے۔ کٲشِر پٲٹھۍ کَتھ کَرٕنۍ چھِ ضروٗری۔ یہِ سٲنۍ یۄس یہِ مٔدٕر تہٕ میٖٹھ زبان چھِ، یُس اَتھ منٛز اَسہِ مَزٕ یِوان چھُ، سُہ چھا یِوان بیٚیہِ کُنہِ زبٲنۍ منٛز؟ نہ، بِلکُل نہٕ۔ تۄہہِ چھا پَتہ، ماجہِ زٮ۪و چھِ اَکھ سۄ زٮ۪و یَتھ منٛز أسۍ پَنُن سورُے دِلُک، یُس اَسہِ بۄچھَس منٛز چھُ آسان، سُہ چھُنہٕ پننہِ ماجہِ زٮ۪وِ بغٲر کُنہِ تہِ منٛز أسۍ ہٮ۪کان ایٚکسپرٛیس ہاں، بِلکُل، حُبابٕے چھُنہٕ نیران۔ حُبابٕے چھُنہٕ نیران۔ بہٕ زَن تۄہہِ ووٚنوٕ کہِ تۄہہِ وٕنکیٚنَس کہِ بہٕ چھَس لیکھان، بہٕ چھَس ہِندی تہِ لیکھان، اِنٛگلِش تہِ لیکھان، اُردو یہِ، مگر یہِ بہٕ کٲشرِ لینٛگویج منٛز چھَس ہٮ۪کان لیٖکھِتھ، مےٚ چھِ پَتہٕ سٲری وَنان کہِ تُہۍ ٲسِو کٲشرِس منٛزٕے لیکھان، کیٛازِکہِ یہِ چھِ ژھٹہٕ ماران أنٛدرٕ۔ اس لیے چھِ پَنٕنۍ یہِ اَسہِ لینٛگویج، یۄس اَسہِ مٔدٕر تہٕ میٖٹھ تہٕ پرٛزنتھ چھِ سٲنۍ یہِ۔ یہِ رٔژھراونہٕ خٲطرٕ چھِ اَتھ منٛز یِم اَسہِ کینٛہہ چھِ، یِمَے اَسہِ، تۄہہِ چھُو آز پرٛژھ ٹاپِک تُلمُت۔ بَڑٕ جان، سٮ۪ٹھاہ خۄش گٔیَس بہٕ کہِ تُہۍ چھِو اَکھ نوٚو اَکھ چیٖز آز ژورمُت، ییٚمہِ خٲطرٕ کہِ أسۍ کَرو کَتھ، کیٛازِکہِ سٲنۍ شُرۍ بٲژ یِم لٔگۍ نٮ۪بَر، یِمَن چھَنہٕ پَتہ، أسۍ چھِ وَنان یِمَن، یِم تہِ چھِ بوزان، مگر مطلب چھَکھ نہٕ اَمیُک آسان بِلکُل، بِلکُل۔ پَتہ کہِ یہِ کیٛاہ گوٚو۔ أسۍ کَرو گۄڈٕ پانہٕ ؤنۍ، وَنو بہٕ تۄہہِ کہِ پرٛژھ گٔے کیٛاہ۔ ہاں، یہِ چھُ ضروٗری۔ یہِ چھُ سَمجھُن ضروٗری، پرٛژھ کیٛاہ گٔے۔ کہِ پرٛژھ کیٛاہ گٔے۔ پرٛژھ گٔے یَتھ أسۍ اِنٛگلِش پٲٹھۍ رِڈٕلز وَنان چھِ۔ یہِ چھُ ہر کٲنٛسہِ پَتہ، اگرے کانٛہہ، مگر اَتھ چھُ معنی آسان کھٔٹِتھ۔ یہِ چھُنہٕ ڈایریکٹ آسان، أسۍ وٕنۍ ووٚنوُ تۄہہِ یہِ کۄکُر تٔچھان، پوٗت ہیٚچھان۔ یہِ چھُنہٕ یہِ کہِ یِہوٚے، اَتھ چھُ ہر کُنہِ پرٛژھِ چھُ آسان معنی کھٔٹِتھ۔ یہِ چھَنہٕ آسان، یہِ پرٛژھ چھِ، مٲنۍ تو، یِم چھِ پوٚتُ کُنہِ وقتہٕ آسان پانہٕ ؤنۍ، ییٚمہِ ساتہٕ زَن، یۄس زَن سٲنۍ باشا گٔے اَکھ چیٖز، بولی گٔے بیٛاکھ چیٖز۔ کُنہِ تہِ باشا، ییٚمہِ ساتہٕ زبان یُس أسۍ بولان چھِ، تَمیُک اثر چھُ تَمہِ چہِ باشایہِ پٮ۪ٹھ ضروٗر پٮ۪وان۔ پٮ۪وان، بِلکُل۔ کَتھِ کَتھِ منٛز ییٚمہِ ساتہٕ پرٛٲنۍ جویِنٛٹ فیملیٖز آسہٕ، تَتہِ آسہٕ آسان، وٕنہِ ٲس آسان ہَش تہٕ نۄش بِہِتھ، بوٚڑ گَرٕ گرٛہستہِ اوس، یِمَن ٲس آسان نۄشَن کَتھ واتناوٕنۍ۔ یِم ٲسۍ کورِ رَٹان تہٕ تٔمِس کَلہٕ مُنان۔ سُے۔ چھُنہ؟ کوٗری ووٚنمَے تہٕ نۄشی بوز۔ یِہوٚے گٔے پرٛژھ۔ اَتھ چھُنہ ڈبل، یہِ چھُ کھٔٹِتھ معنی۔ ہُمۍ سٕنٛز کَتھ ہُمۍ سٕنٛدِ تھرٛوٗ پِلناوٕنۍ۔ بِلکُل۔ یِہوٚے گٔے پرٛژھ۔ یِم چھِ پَتہٕ، یہِ چھُ ضروٗر کُنہِ نَتہٕ کُنہِ وقتہٕ کانٛہہ واقعہٕ آسان گوٚمُت، یُس پَتہٕ تیوٗت ٹوٹھ چھُ بَنیومُت اَتھ سانہِ، أسۍ وَنان تٔمِس، یا یِتھ کٔنۍ زَن سانہِ للی شیری، تٔمۍ اوس ووٚنمُت، کَہَن رٲومٕژ گاو۔ گاو، ہاں۔ أسۍ تہِ چھِ یہِ کَران استعمال۔ تۄہہِ، حالانکہِ تٔمۍ چھُ سُہ پنٛنِس واقعس منٛز اِندریو خٲطرٕ کوٚرُن استعمال، مگر اَسہِ لٔج کَتھ لُکہٕ زبٲنۍ پٮ۪ٹھ کھوٚت یہِ کَتھ، کَہَن رٲومٕژ گاو۔ أسۍ وٕچھِو تُہۍ ییٚمہِ ساتہٕ یہِ، مٲنۍ تو، وٕچھِو تو تُہۍ، مٲنۍ تو، ییٚمہِ ساتہٕ مایگریشن گٔے، اَسہِ ووٚن پانہٕ ؤنی، ہتے اَسہِ ٲس نہ کَہَن رٲومٕژ گاو، اَکھ أکِس پرٛژھُے نہٕ۔ یِم گٔے پرٛژھٕ، یہِ تہِ ووٚن اَسہِ ؤٹِتھ مٔٹِتھ۔ کہِ یِتھَے کٔنٮ۪تھ چھِ یِم پرٛژھٕ آمژٕ، یَتھ منٛز کہِ یۄس زَن کانٛہہ کَتھ آسہِ واتناوٕنۍ بیٚیِس نِش، مگر ڈایریکٹ یی نہٕ وَننہٕ، اَتھ چھُ وُٹھِتھ معنی آسان۔ بِلکُل، اَتھ چھُنہٕ ؤلِتھ مٔلِتھ، ؤلِتھ کٔرِتھ۔ نہ، اَکھ چیٖز چھُنہ، اگر أسۍ اَتھ اَکہِ اَکہِ وٲرڈٕ معنی ژارو، تَتھ نیرِ نہٕ کٕہٕنۍ۔ تَتھ چھُنہٕ کٕہٕنۍ معنی نیران۔ نہ، یہِ چھُ کینٛہہ آسان ووٚنمُت کُنہِ وقتہٕ، سۄ چھِ پَتہٕ تیوٗت لوک پرٛیہِ گژھان، سۄ چھِ پَتہٕ چانہِ تُہٕنٛدِ زیٚوِ تہِ کھسان، ییٚمہِ سٕنٛدِ زیٚوِ، ہر کٲنٛسہِ ہٕنٛزِ زیٚوِ کھسان، ہر کانٛہہ چھُ دَپان، بہٕ تہِ ورتاوٕ یہِ پننہِ کَتھ باتھِ منٛز۔ یہِ چھِ بَنان تِژھ ٹٲٹھ اَکھ یہِ، یِمَے چھِ پَتہٕ پرٛژٕ، یِمَن زَن اِنٛگلِش وۄنۍ وٕچھتو تُہۍ، ییٚمہِ ساتہٕ أسۍ کُنہِ جایہِ گژھان چھِ، کٲنٛسہِ ہُنٛد گَرٕ چھِ گژھان، تٔمِس چھِ گژھان گِفٹ ہٮ۪تھ۔ کینٛہہ دِموس، پننہِ یُس زَن پانَس آسہِ، یُتھ حُباب آسہِ، تیُتھ دِموس گِفٹ۔ وۄنۍ چھِ تٔمِس وَنان، ہَپہٕ سا، یہِ چھُے میانہِ طرفہٕ کیٛاہ؟ سۄدامُن سوٚت۔ وٕچھِو، سۄدامُن سوٚت۔ اَتھ چھِ پٔتۍ کِنۍ اَکھ کہانی۔ یِم چھِنہٕ، مےٚ دوٚپ تۄہہِ، پرٛژٕ چھِنہٕ یِتھَے وَنان۔ یہِ چھُ کینٛہہ نَتہٕ کینٛہہ، کانٛہہ نَتہٕ کانٛہہ اِنسِڈٮ۪نٛٹ آسان گوٚمُت، یَتھ أسۍ پَتہٕ تھپھ چھِ کَران۔ سۄدامٕنۍ سوٚت مۄٹھ کیٛاہ چھُ؟ سۄدام اوس بھگوان شری کرشن سُنٛد دوست، بچپنُک دوست۔ یہِ اوس أمِس، یہِ اوس غریٖب۔ ییٚمہِ ساتہٕ شری کرشن پَتہٕ درٛاو، گوٚو یہِ ترٛٲوِتھ یِمن نِش، یہِ گوٚو سۄدامنہِ، گرٕ واجنہِ اوس تٔمِس اوس ناو سُشیٖلا۔ أمۍ ووٚن اَکہِ پھِرِ سۄدامَس، دوٚپنَس، "ژٕے چھُکھ وَنان ہمیشہِ مےٚ آسان تھٮ۪کناوان۔" یہِ تھٮ۪کُن اوس تَمہِ وقتہٕ تہِ، آز چھِ أسۍ بٲژ پانہٕ ؤنۍ کَران، تَمہِ وقتہٕ تہِ ووٚن، دِژ تٔمۍ پنٛنِس بَرتھاہَس پام، "ژٕ چھُکھ مےٚ دۄہَے وَنان کہِ بھگوان شری کرشن چھُ میون یار، بہٕ وٕچھٕ تیٚلہِ اگر ژٕ کرشنَس نِش گژھکھ، سُہ کَرِ کینٛہہ اَتھٕ روٚٹ اَسہِ۔" یہِ چھُس دَپان، بہٕ گژھا ژھرِوٕے اَتھو تور، بہٕ کِتھ کٔنۍ گژھٕ تٔمِس نِش؟ دَپان چھَس، یہِ چھِ سیُر توٚمُے نا یہِ بُزان، تَتھ بَناوان سٔتۍ مۄٹھ۔ بَنے یہِ سۄدامٕنۍ سٔتۍ مۄٹھ۔ چھُ یہِ نیران بھگوان کرشنَس نِش۔ یُتھُے یہِ تور چھُ گژھان، تَتہِ چھُ تِم، سُہ بھگوان، سُہ چھُ أنٛدرٕ آسان کرشن، مگر تٔمِس چھُ، سُہ چھُ بھگوان، تٔمِس چھُ پانَے لَگان۔ تٔمِس چھِ یِم وَنان کہِ تۄہہِ چھُ آمُت کانٛہہ میلنہٕ خٲطرٕ۔ سُہ یُتھُے سۄدامُن ناو چھُ، سُہ چھُ بُتھِ نیران۔ سُہ چھُ أمِس اَنان، بیٚہناوان تَتِنَس پننہِ جایہِ، ییٚتٮ۪تھ پانہٕ چھُ آسان بِہِتھ۔ کھۄر تام چھُس چھَلان۔ وٕچھِو تُہۍ، کیٛاہ اوس بھگوان سُنٛد یہِ۔ پَتہٕ چھُس دَپان، أمِس چھِ پَتہ، أمۍ چھُ اوٚنمُت، چھُس دَپان، سُشیٖلا، میٛانہِ بٲے کاکنہِ دیُت نا میٛانہِ خٲطرٕ کِہیٖنۍ تہِ۔ یہِ چھُ کَڑان دَجہِ منٛزٕ یہِ سٔتۍ مۄٹھ۔ یہِ چھُ أمِس یہِ پِلناوان تہٕ یہِ تھاوان۔ یہِ چھُ بھگوان شری کرشن تیوٗت خۄش گژھان، کیٛازِکہِ اَتھ چھُ لول بٔرِتھ، اَتھ چھُ لول تہٕ ماے۔ تہٕ سۄدام چھُ نیران کینٛہہ دۄہہِ پَتہٕ واپَس۔ یُتھُے سۄدام گَرٕ چھُ واتان، اَتہِ چھُ یہِ وٕچھان، یہِ چھُنہٕ پَنُن گَرَے پرٛزناوان۔ یہِ چھُ دَپان، مےٚ کوٚت گوٚو گَرٕ؟ اَتہِ چھُنہٕ، یہِ چھُ، أمِس چھُ گژھان سُہ، یہِ چھُ وَنان، کٔمۍ نی پرٛٲٹِتھ میٛٲنۍ پَنہٕ پٲر؟ کَس اوس روٗزِتھ أنٛدری وٲر، کٔمۍ نی پرٛٲٹِتھ میٛٲنۍ پَنہٕ پٲر؟ یہِ چھُ وٕچھان، اَتھ چھُ اَتھ محل، جھونپڑی چھُ محل بَنیومُت۔ یہِ سُشیٖلا چھِ أنٛدرٕ نیران، یہِ چھِ أمِس دَپان کہِ یہِ چھِ اَتہِ وٕچھان، یہِ چھُ بھگوان شری کرشن سٕنٛز ویبو، تٔمۍ چھُ یہِ دیُتمُت اَسہِ سورُے۔ یِم چھِ اَمہِ پٮ۪ٹھ چھِ بَنیمٕژ یہِ پرٛژھ، سۄدامٕنۍ سوٚت پھوٚل، سۄدامٕنۍ کۄم مۄٹھ۔ یِتھ کٔنۍ چھِ ہر کانٛہہ پرٛژھ کُنہِ نَتہٕ کُنہِ، مگر اَتھ چھُ ڈایریکٹ چھُنہٕ اَتھ آسان کہِ سۄدامُن یہِ، اَتھ چھِ پٔتۍ کِنۍ یہِ کہانی یۄس أسۍ پَتہٕ وۄنۍ ورتاوَس منٛز ہر گَرَس، تُہۍ آوٕ مےٚ نِش، ہَتے یہِ کیٛاہ چھُ، یا کانٛہہ چھُ وَنان، ہَتے مےٚ کیٛاہ کوٚرمَے نَتہٕ، یہِ گٔے سۄدامٕنۍ سوٚتۍ مۄٹھ، یہِ گٔے سۄدامٕنۍ کۄم مۄٹھ۔ یِتھَے کٔنۍ چھِ بَنان یِم پرٛژٕ۔ یہِ پرٛژھ گٔے یَتھ زَن وُٹھِتھ معنی آسہِ کانٛہہ کہاوت، مگر ڈایریکٹ یۄس نہٕ یی وَننہٕ۔ وَننہٕ چھُنہٕ یِوان تہٕ مگر اَتھ پٔتۍ کِنۍ چھُ آسان ضروٗر کانٛہہ نَتہٕ کانٛہہ لِنک اَکھ بٔنِتھ۔ اَکھ لِنک بٔنِتھ۔ بیٚیہِ سٮ۪ٹھاہ گوٚب باغہٕ بوٚرُت یَتھ وَنان، سُہ چھُ اَتھ آسان مطلب۔ بِملا جی، بیٛاکھ پرٛژھ ہے نا وۄنۍ تہٕ۔ وٕچھ، بیٛاکھ پرٛژھ چھِ سٲنِس یَتھ منٛز، یۄس سٲنِس وٕنکٮ۪ن کِس یَتھ وقتَس سۭتۍ تہِ چھِ گژھان۔ زِندَن اِزا، پۄتلٮ۪ن پوٗزا۔ اَمیُک مطلب کیٛاہ گوٚو؟ کہِ وۄنۍ چھِ أسۍ جویِنٛٹ فیملی منٛز، اَسہِ چھُ مول موج، اَسہِ چھِ گرینٛڈ پیرنٹس، أسۍ چھِ تِمَن، أسۍ یۄس سٲنۍ پُے چھِ، أسۍ چھِ تِمنٕے سنسکارن منٛز بَڑیمٕتۍ۔ اَسہِ چھِ پَتہ زِٹھۍ سُنٛد قدر کیٛاہ چھُ۔ اَسہِ تہِ ٲسۍ مگر تَمہِ ساتہٕ بوزان، سٲنۍ مالہِ ماجہِ، تِمن ٲسۍ پَنٕنۍ ہَش ہیہَر، مطلب میون گرینٛڈ مدر، گرینٛڈ، تِم ٲسۍ تِمن وَنان، ہَتے کینٛہہ زَن کَرن نہٕ، مگر تِمن اوس آدر باو، ستکار، تِم آسہٕ تَمہِ ساتہٕ نٔمنہِ کٔرمنہِ ٲسۍ سٲری آسان، تِم ٲسۍ تِمن کَران، تِم ٲسۍ، اَتہِ درٛایہِ کَتھ۔ وۄنۍ اَکھ نٔو نۄشا آیہِ، تٔمۍ ہیٚژ یِمن بے قدری کَرٕنۍ، یِمن زِٹھٮ۪ن۔ پَتہٕ ییٚمہِ ساتہٕ وۄنۍ سۄ دۄیو بٲژو منٛز اَکھ بٲژ گوٚو، أمۍ دیُت کیٛاہ سا ہا بابو تہٕ أنِکھ یِم پٮ۪نٛڈ تہٕ ترٛٲوِکھ یِمن پٮ۪نٛڈن، کٔرِکھ پَتہٕ پوش تہٕ دٔہِم، کٔہِم، بٔہِم دۄہ۔ اَتٮ۪ن بَنے پرٛژھ، زِندَن دیُن اِزا تہٕ پۄتلٮ۪ن پوٗزا۔ اَتٮ۪ن بَنے، یہِ چھُ اَسہِ وٕنکٮ۪نَس گژھان وۄنۍ بِلکُل۔ أسۍ چھِنہ آز کل، تۄہہِ وٕچھِو، ییٚمہِ ساتہٕ وٕنکٮ۪ن سٲنۍ بَچہِ چھِ نٮ۪بر، أسۍ کیٛاہ ہر کٲنٛسہِ ماجہِ چھِ نیران، ہتا بَلایا لَگے کَتھٕ دوٗر، تِم بِچٲرۍ گٔے بَتہٕ پھَلٮ۪ن۔ اَسہِ گٔے حالات تِتھی، تِم بِچٲرۍ گٔے پَنٕنۍ روزی روٹی کَماوٕنۍ، مگر أسۍ چھِ تِمَن وَنان، ہتا زِندٕ پانسٕے پرٛژھتو اَسہِ، تِم چھِ اَسہِ تھاوان لَرِ، جایہِ، مکانہٕ، پیلس کَڑان کٔرۍ کٔرۍ۔ نٮ۪بر گٔے، مگر أسۍ چھِ تِمن وَنان، ہتا زِندٕ پانسٕے پرٛژھتو، زِندٕ پانہٕ متا دیٖتو اِزا، کیٛازِکہِ اَسہِ چھُ روحٲنی اِزا واتان۔ یہِ اِزا گوٚو نہٕ کہِ تِم چھِ اَسہِ ژُمچہِ تہٕ مار دِوان۔ اِزا، روحٲنی اِزا، یُس اَسہِ سیپریشن تِمن نِش چھِ گژھان۔ سُہ أسۍ چھِ تِمن وَنان، ہتا زِندٕ پانَس متہٕ دیٖتو اِزا، پَتہٕ کٔرِو پۄتلٮ۪ن پوٗزا، یِمن سٲنۍ، یِم تھٲوِوکھ فوٹو تہٕ پینٛڈ تہٕ یِم تہٕ وۄنۍ چھُ آز یِمن چھِ پوٗزا دِمو اخبار، پَتہٕ کَرو تِمن سُہ۔ اَتھ پٮ۪ٹھ چھِ یہِ پرٛٮ۪ژ بَنیمٕژ۔ وٕچھ تہٕ کۭژاہ چھِ یِم پرٛٮ۪ژَن، وٕچھِو تُہۍ کوٗتاہ ڈیٖپ معنی چھُ یِمن۔ پرٛٮ۪ژ چھَنہٕ کٕہٕنۍ تہِ یِتھَے آسان بَنیمٕژ۔ اَتھ چھُ ضروٗر کانٛہہ نَتہٕ کانٛہہ واقعہٕ گوٚمُت، یُس پَتہٕ زیٚوِ پٮ۪ٹھ کھوٚتمُت چھُ۔ سارنٕے أسۍ چھِ وَنان کاکُن ہَفتہٕ چھِنہ واریاہ پرٛٮ۪ژٕ۔ واریاہ چھِ، واریاہ چھِ۔ أسۍ کَرو وۄنۍ دوٚیمہِ لَٹہِ بیٚیہِ تِمَن پٮ۪ٹھ کَتھ، کیٛازِکہِ یہِ چلاوو أسۍ سِلسِلہٕ واریاہَس کالَس تام، یوٚتانٮ۪تھ زَن أسۍ یہِ پرٛٮ۪ژَن ہُنٛد سٹاک مۄکلہِ۔ أسۍ تہِ زِندٕ، أسۍ تہِ گژھو زِندٕ روزٕنۍ تہٕ سانٮ۪ن پۄتلٮ۪ن گژھن نہٕ پوٗزا کَرٕنۍ، اَسی گژھو۔ یہِ کیٛاہ ووٚنوٕ تۄہہِ پٔز کَتھ، چھُنہ؟ جی۔ وٕچھان روٗزِو the right news, پرٛٲرِو بیٚیہِ تہِ یِژھنٕے پرٛٮ۪ژَن ہٕنٛدِ خٲطرٕ، یُس زَن تۄہہِ تام أسۍ واتناوو۔ دِیِو اِجازت۔ نمسکار۔ نمسکار۔